اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، بہٕ چھُس تُہُنٛد وۄستاد عبدالرشید ڈار، گورنمنٹ مِڈل سکوٗل تۄرگپوٗر۔ ٹاٹھیو بچو، آز چھِ مےٚ ٲٹھمہِ جمٲژ ہٕنٛدِ خٲطرٕ کٲشِر کِتابہِ ہُنٛد سبق ژوٗرمُت، ییٚمیُک عنوان چھُ ریٚے۔ یہِ چھُ سانہِ ییٚمہِ کِتابہِ ہُنٛد 10ہِم سبق۔ تہٕ ٹاٹھیو بچو، تُہۍ کھوٗلۍتو پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 52، یعنی 52، ییٚتہِ یہِ درٕج چھُ۔ اَمہِ سبقُک عنوان چھُ ریٚے۔ پٮ۪ٹھ کنہِ چھِ کینٛہہ الفاظ دِتھ: بوبراے، دوے، شاہزٲر، درمن کوٗٹ، مضراب، عروج، کاڈ تہٕ سۄنہٕ ہٲر۔ گۄڈٕنیُک لفظ یُس چھُ بوبراے، چھِ وَنان أسۍ آبہٕ بوبراے ہٕنٛدۍ پٲٹھۍ کُنہِ چیٖزُک اَکی ساتہٕ یسیٖل پٲٹھۍ کھسُن۔ بوبراے مٲنۍتو تُہۍ، دَپان ییٚلہِ روٗد پیوٚو زٔمیٖنَس تہٕ اَمہِ زٔمیٖنہٕ منٛز کھسہٕ ریٚیہِ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ آبَس پٮ۪ٹھ روٗد چھُ پٮ۪وان، پَتہٕ چھِ تِم ٹھوٚپٕلۍ وۄتھان بوبرایہِ سان، تِتھَے پٲٹھۍ کھسہٕ یِم ریٚیہِ۔ دوے گٔے زَن آسہِ کوٚت تام وۄرثہٕ لَگُن۔ دوے گٔے دۄس، وۄس، درٛۄس۔ شاہزٲد گٔے شہزاد باے۔ درمن کوٗٹ گوٚو، درمن چھُ اَکہِ وُژنہِ گٲسہٕ زٲژ وَنان۔ عروج گوٚو ارتقا، تھوٚد کھسُن، ترقی کَرٕنۍ۔ کاڈ گوٚو واش کَڑُن۔ سۄنہٕ ہٲرۍ گوٚو سۄنہٕ سٕنٛدۍ پٲٹھۍ زَتُن۔ سونتہٕ روٗد ییٚلہِ پۄتھر نرمے تہٕ ریٚیَن لٔج بوبراے۔ دَپان سونتس منٛز ییٚلہِ روٗد پیوٚو، پۄتھر گوٚو یُس زٔمیٖن نرمیٛاو تہٕ ریٚیَن کیٛاہ لٔج؟ بوبراے۔ صُبحُک وق اوس تہٕ سۄنہٕ ہٲرۍ تاپہٕ زٕژَن تل ٲسۍ نیٖلۍ کٲژی پنہٕ ؤتھر نپہٕ نپہٕ کران۔ دَپان صُبحُک وق اوس، سۄنہٕ سٕنٛدۍ پٲٹھۍ تاپہٕ زٕژو سۭتۍ یِم زَن کُلٮ۪ن تل پنہٕ ؤتھر پیٚمٕتۍ ٲسۍ، تِمن پٮ۪ٹھ یِم رُدٕ پھیٖرۍ ٲسۍ، تِم ہسا ٲسۍ یِتھ پٲٹھۍ چمکان، زَن ٲسۍ سۄنہٕ سٕنٛدۍ پنہٕ ؤتھر باسان۔ کُلہِ تلکہِ آلچہِ ریٚیہِ آسہٕ تٔتھۍ تِتھ کِنۍ نیران زَن تہِ دوے آسہٕ۔ یِم آسہٕ تِتھ پٲٹھۍ نیران، اَتھ کُلِس تَل یُس ریٚیَن ہُنٛد اول اوس، تِتھ کٔنۍ نیران زَن تہِ دوے آسہٕ، یعنی زَن آسہٕ کُنہِ جایہِ مٲلَس کُن درٛامٕژ، زَن اوسُکھ مٲلَس گژھُن۔ اَجہِ آسہٕ بَجہِ تہٕ بسیار آسہٕ نِچ۔ یِمَن منٛز آسہٕ کینٛہہ بَجہِ، بسیار گوٚو واریاہ زیادٕ، آسہٕ نِچ۔ بَجہِ آسہٕ ویٚچھِ، یِم بَجہِ ریٚیہِ آسہٕ، تِم آسہٕ ویٚچھِ۔ تِم آسہٕ سفید پَکھٕ کٔرِتھ زَن کوٚت تام سٲلَس درٛامٕژ۔ دَپان یِم زَن سفید کٔرِتھ ویٚچھِ ریٚیہِ آسہٕ، تِم آسہٕ تِتھ کٔنۍ پَکان زَن آسہٕ سٲلَس درٛامٕژ۔ تِم ٲسۍ گوٚبۍ گوٚبۍ پٔرۍ ترٛاوان، گوٚبۍ گوٚبۍ پَکان، ٹھٔہراو کٔرۍ کٔرۍ وُڈنہٕ سُمبلان تہٕ مٔنٛزۍ مٔنٛزۍ کاڈ کَڑان۔ وُڈان وُڈان ٲسۍ منٛزَے ٹھٔہراو کَران تہٕ أتھۍ سۭتۍ ٲسۍ کاڈ کَڑان، یعنی واش کَڑان۔ زَن آسہِ پننہِ آسنُک جشن مَناوان۔ یِم آسہٕ تِتھ پٲٹھۍ پَکان، زَن اوسُکھ کانٛہہ جشن مَناوان۔ نِچہِ نِچہِ ریٚیہِ آسہٕ زَن تہِ دایہِ دایہِ، یِم زَن یِمَن نِچہِ ریٚیہِ زَن آسہٕ أہٕنٛز دایہِ، یِم بَجَن ریٚیَن أنٛدۍ أنٛدۍ گَتہٕ گیوٗر کَران، تہٕ یِم آسہٕ یِمَن بَجَن ریٚیَن أنٛدۍ أنٛدۍ نَژان۔ أتھۍ منٛز پٔچ اَکھ سفید پَکھ کٔرِتھ شاہزٲد ہنا برٛونٛہہ پَہَن تہٕ کھٔژ أکِس وۄتھ ؤنِس درمن کُٹھِس پٮ۪ٹھ۔ أتھۍ سۭتۍ اوس اَکھ سفید پَکھ کٔرِتھ ریٚیہِ۔ سُہ درٛایہِ سارنٕے برٛونٛہہ، کھٔژ أکِس درمن کُٹھِس پٮ۪ٹھ، یُس تۄہہِ مےٚ ووٚنوٕ، درمن چھِ اَکہِ وَسوٕنۍ گاسہٕ زٲژ۔ کوٗٹ گوٚو درمنَس درٛامُت تھوٚد، واریاہ تھوٚد۔ پکھن دیُتُن مِضراب، پکھٕ مُژراین تہٕ ساز وایان کھٔژ آسمان۔ یُس سُہ آواز ہِش ٲس یہِ دِوان تہٕ کھٔژ آسمان۔ أمِس پتہٕ بیٛاکھ تہٕ تس پتہٕ بیٛاکھ۔ اکھ أکِس پتہٕ کھژٕ یِم ہیوٚر۔ خبر کۭژاہ خبر دایہِ ما آسہٕ ہن أہنٛدۍ اتھ عروٗجس پٮ۪ٹھ رٕشک کران، تہٕ نِچہِ ریٚیہِ آسہٕ اتھ أہنٛدِس عروٗجس پٮ۪ٹھ رٕشک کران، جشن کران۔ مگر لنجہِ پٮ۪ٹھُک بِلہِ بِچُر اوس وُپھ وُپھ شِکار کٔرِتھ وۄلنِس آمُت۔ مگر یِمن ما ٲس خبر، اَتہِ اوس ژھایہِ منٛز بِہِتھ أکِس کُلہِ لنجہِ پٮ۪ٹھ اکھ بِلہِ بِچُر، یُس ہیوٚر ٲس کھسان پکھل ریٚیہِ۔ بِلہِ بِچُر اوس وُپھ تُلان تہٕ تس اوس پنُن شِکار کران۔ یِتھ پٲٹھۍ أسۍ کٲشِر پٲٹھۍ تہِ آمٕژ، ریٚیہِ ییٚلہِ پکھ چھِ یِوان، سُہ چھُ تٔمۍ سُنٛد موت آسان۔ تہٕ یِتھ پٲٹھۍ یُس یہِ ریٚیہِ ہُنٛد افسانہٕ مٲنۍ تو یہِ لیوٚکھمُت چھُ، اَمیُک لیکھن وول چھُ اختر محی الدین صٲب۔ ٹاٹھیو بچو، تہٕ صُبحس کرناو بہٕ تۄہہِ انشاءاللہ اَمہِ سبقٕکۍ سوالات وغیرہ۔ خدا حافظ۔